السلام علیکم، ویلکم چھُو تُہۍ میانہِ یوٗٹیوٗب چینلہِ منٛز، یَتھ زَن کشمیٖری کیوٗزِن ناو چھُ۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ وَندٕچ اَکھ خاص ریسِپی شِیر، یَتھ وَنان چھِ گۄگجار تہٕ ژامَنۍ۔ ییٚتٮ۪ن نیوٗ مےٚ آب، یَتھ ترٛٲو مےٚ لیٚدٕر۔ وۄنۍ کَرَن بہٕ یہِ ژامَنۍ یَتھ منٛز ایڈ، تہٕ اَتھ دِمہٕ بہٕ پھٕکَر اَصٕل پٲٹھۍ۔ یِتھ کٔنۍ بہٕ تۄہہِ دۄہَے چھَسو وَنان، بٮ۪نِفِٹ، یۄس تہِ بہٕ ریسِپی بَناو، تَمیُک ہیلتھ بٮ۪نِفِٹ چھَسو بہٕ تۄہہِ وَنان۔ آز کَرٕ بہٕ تۄہہِ سۭتۍ شِیر یُس زَن ژامَن چھِ، اَتھ کیٛاہ ہیلتھ بٮ۪نِفِٹ چھِ۔ ژامَن یُس زَن چھِ، اَتھ منٛز چھِ پرٛوٹیٖن آسان، اَتھ منٛز چھِ کیلشَم آسان، فاسفورَس تہٕ میگنیٖشیَم چھِ آسان۔ وۄنۍ آو یَتھ ژامنہِ پھٕکَر، وۄنۍ تَلَن بہٕ یہِ اَصٕل پٲٹھۍ اَکہِ اَکہِ۔ بہٕ ٲسٕسو تۄہہِ وَنان اَمِکۍ ہیلتھ بٮ۪نِفِٹٕس۔ گۄڈٕنٮ۪تھٕے اَتھ منٛز چھِ پرٛوٹیٖن آسان، دوٚیِم کیلشَم۔ کیلشَم چھِ أڈجَن خٲطرٕ آسان اَصٕل، بیٚیہِ فاسفورَس دَنٛدَن خٲطرٕ آسان اَصٕل، بیٚیہِ چھِ اَتھ منٛز وایٹَمِن اے تہٕ وایٹَمِن B12۔ یُس زَن وایٹَمِن B12 یُس زَن چھُ، سُہ چھُ آسان سانہِ نٔروَس سِسٹَم خٲطرٕ، مطلب نٲرَن ہِنٛدِ خٲطرٕ واریاہ زیادٕ ضروٗری۔ کٲنٛسہِ آسہِ نٲرَن ہِنٛز کمزوٗری، اگر سُہ دَوا کھیٚیہِ، تَمہِ کھۄتہٕ بہتر چھُ سُہ کھیٚیہِ نِجی ژامَنۍ مگر، تِکیٛازِ تَتھ منٛز چھُ وایٹَمِن B12 آسان۔ بیٚیہِ چھُ یہِ گٹ ہیلتھ خٲطرٕ واریاہ زیادٕ اَصٕل۔ اَتھ منٛز چھِ پرٛوبایوٹِکٕس آسان، سُہ چھُ آسان گُڈ بیکٹیٖریا، ییٚمہِ سۭتۍ سٲنۍ گٹ ہیلتھ چھِ واریاہ زیادٕ اَصٕل روزان۔ بیٚیہِ چھُ رِچ سورس آسان یہِ پرٛوٹیٖنَن ہُنٛد۔ بیٚیہِ چھُ آمُت رِسٔرٕچ کَرنہٕ، یہِ ہسا چھُ کینسَر پرٛیوٮ۪نشَن نِش تہِ اَسہِ محفوٗظ تھاوان۔ یَپٲرۍ آیہِ سٲنۍ ژامَنۍ تَلنہٕ تہِ۔ وۄنۍ کھالَکھ بہٕ یِم اَکہِ اَکہِ نٮ۪بَر کَڑَکھ۔ وۄنۍ ترٛاوٕ بہٕ یَتھ منٛز بیٚیہِ ژامَن۔ وۄنۍ کَرَن بہٕ اَتھ سایڈ چینج۔ ییٚتٮ۪ن چھِ مےٚ نِمژٕ یِم گۄگجار، یِم آسہٕ مےٚ ہۄکھنایمَژٕ رٮ۪تہٕ کالہِ، تہٕ وَندَس منٛز چھِ یِوان کھٮ۪نہٕ یِم۔ پرٛٮ۪تھ کانٛہہ گَرٕ چھُ یہِ کھٮ۪وان۔ وۄنۍ کَڑَن بہٕ اَمہِ منٛز یہِ نٮ۪بَر یہِ پَن۔ یَپٲرۍ گٔے میٛٲنۍ ژامَنۍ تہِ تیار، یہِ کٔر مےٚ اَصٕل پٲٹھۍ فرٛاے۔ وٕچھِو وۄنۍ یِم گۄگجار کِتھ چھِ، یِم چھِ لۄکٹی چھِ یِم، مگر چَلان۔ وۄنۍ کَرَن بہٕ یِم گرم آبَس منٛز ایڈ۔ تُہۍ وٕچھِو یہِ۔ یَپٲرۍ کٔر مےٚ یہِ ژامَنۍ یَتھ آبَس منٛز ایڈ، اَمہِ سۭتۍ چھِ تھوڑا یہِ فٕلَفی بَنان، مطلب کٲشِر پٲٹھۍ یہِ چھُ اَمیُک سایز یُس زَن چھُ، سُہ چھُ اِنکرٛیٖز گژھان، بَڑان۔ یِم کَجہِ مےٚ وۄنۍ آبہٕ منٛز یِم گۄگجار تہِ نٮ۪بَر، وۄنۍ کَرَکھ بہٕ یِم فرٛاے۔ یِم تہِ چھِ اَصٕل پٲٹھۍ یِم تَلنہٕ۔ یِم گژھن لو فٕلیم پٮ۪ٹھَے یِنۍ تَلنہٕ، زیادٕ تہِ چھُنہٕ تھاوٕنۍ کینٛہہ تیز ہیٖٹ، نَتہٕ دَزَن یِم۔ گۄگجارَن چھُ الگٕے مَزٕ لَگان وَندَس منٛز۔ وۄنۍ آیہِ یِم فرٛاے گٔژھِتھ، کیٛاہ کَرَکھ بہٕ یِم کٲم، یِم ترٛایہِ مےٚ دٮ۪گلِس منٛز۔ تُہۍ وٕچھِو کَمہِ آیہِ چھِ یِم گٔمژٕ فرٛاے۔ یِم چھِ تھوڑا کرٛسپی باسان۔ وۄنۍ ترٛاوَن بہٕ اَمہِ منٛز تھوڑا تیٖل اَتھ۔ سورُے تہِ تیٖل نہٕ کینٛہہ، زیادٕ تیٖل گژھِ نہٕ کھیوٚن کینٛہہ۔ یہِ چھُنہٕ سانہِ صحتہٕ باپتھ ٹھیٖک کِہیٖنۍ نہٕ۔ وۄنۍ کَرَن بہٕ اَتھ مَرژٕوانٛگَن لۄکٕٹۍ ترٛےٚ چَمچہٕ ایڈ۔ مَرژٕوانٛگَن کٔرِو تُہۍ یوٗتاہ تُہۍ کھٮ۪وان ٲسِو۔ بیٚیہِ کوٚر مےٚ بٲدیان پاوڈَر ایڈ، بیٚیہِ لیٚدٕر، بیٚیہِ کوٚڑمَس رُہَن۔ وۄنۍ کَرَس بہٕ نوٗنَس زٕ چَمچہٕ ایڈ۔ تُہۍ کٔرِو نوٗن پنٛنہِ ٹیسٹہٕ حِسابَے ایڈ۔ وۄنۍ کَرٕ بہٕ یَتھ آب ایڈ تہٕ دِموس گرٛٮ۪کھ دِموس، کَرون اَصٕل پٲٹھۍ کُک۔ یَپٲرۍ چھِ یہِ ژامَنۍ، اَتھ تہِ چھِ یہِ سٕویلِنٛگ گٔمٕژ، تُہۍ وٕچھِو، یہِ چھِ بیٚیہِ سافٹ گٔمٕژ۔ وۄنۍ کَرَن بہٕ اَتھ منٛز ایڈ تہٕ کَروکھ یِم سٲری چیٖز اَصٕل پٲٹھۍ کُک۔ فاینٔلی گٔے سٲنۍ ژامَنۍ تہٕ گۄگجار تیار۔ وۄنۍ کَرون اَتھ أسۍ ٹیسٹ۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ چَنَل کٔرۍزیو سَبَسکرٛایب۔